ویڈیو چھو تُہۍ وٕچھان بٹہٕ مالوٗ سرینگرٕ پٮ۪ٹھ. 7 لچھ کیش، واجہِ 5، چینہٕ 3، بیٚیہِ پینڈلم نیوٗ یِمو ژوٗرِ. سۄنہٕ سُنٛد اوس یہِ سورُے آیٹم. یہِ ویٖڈیو کٔرۍتو میکسِمم شِیر. یِمو کٔر یہِ ژوٗر، گرٕ وٲلِس کیاہ چھُ وٕنکیٚس حالت سُہ زانہِ سُہ وٕنکیٚس. ویٖڈیو کٔرۍتو شِیر. یہِ انعام چھُ تھوٚمُت گرٕ والیو 50,000 رۄپیہِ کیش دِنۍ تٔمِس یُس یِمن آیڈینٹِفاے کرِ. تٔمۍ سٕنٛز آیڈینٹِفِکیشن تہِ گژھِ نہٕ رِویٖل کِہینۍ کُنی جایہِ. نمبر چھِ دِتھ. یہِ ویٖڈیو وٕچھِو تُہۍ لاسٹس تامتھ. سی سی ٹی وی فُٹیج چھِ یہِ کمپٕلیٖٹ. اتھ چھُ اتھ منٛز فرنٹ سایڈ تہٕ بیک سایڈ چھِ ہر کانٛہہ چھُ ژوٗرن ہُنٛد. یُس أمِس پرزناوُن وول آسہِ سُہ پرزنایہِ مہربٲنی کٔرِتھ. 50,000 رۄپیہِ چھِ أمِس کیش. تٔمۍ سُنٛد ناو یی نہٕ کُنہِ تہِ جایہِ ڈِسکلوز کرنہٕ. بیٚیہِ یہِ ویٖڈیو کٔرِتھ وٕچھِو تُہۍ لاسٹس تامتھ. مطلب أکِس گرٕ وٲلۍ سٕنٛز مطلب کوٗتاہ ٹایم آسہِ تٔمِس لوٚگمُت زیننس. یہِ 7 لچھ کیش، 5 واجہِ، چینہٕ 3، پینڈلم. یہِ گوٚو الہٕ پلہٕ اگر أسۍ حِسابٕے کرو توتہِ گوٚو یہِ رۄپیس 32 لچھ رۄپیہِ. کیاہ چھُ گژھان یِمن ژوٗرن اَمہِ وِزِ. یہِ ویٖڈیو کٔرۍتو شِیر. بیٚیہِ اگر کٲنٛسہِ نِش کانٛہہ تہِ اِنفارمیشن چھےٚ برایے مہربٲنی، برایے اِنسٲنیت، یِمن کٔرۍتو کنٹیکٹ گرٕ والٮ۪ن تاکہِ یِم گژھن آیڈینٹِفاے. بٹہٕ مالوٗ سرینگرس منٛز گٔے یہِ ژوٗر. باقٕے السلام علیکُم.